ہیلو، السلام علیکم گایز، مےٚ چھِ اُمید میٲنۍ سٲری جِگر آسَن ٹھیٖک، اَصٕل پٲٹھۍ، خۄش پٲٹھۍ آسَن سٲری۔ دوستو، اَسہِ اوس آز ویٖڈیو بَناوُن تہِ، أسۍ ہیٚکۍ نہٕ آز پَرٕ ویٖڈیو بَنٲوِتھ کینٛہہ، کیٛازِکہِ اَسہِ اوس نَفر اَکھ، تٔمِس پیٚیہِ تھوڑا پرٛابلِم ٲس، تٔمِس پیوٚو توٗرۍ گژھُن، تٔمِس پیوٚو کۄپوور وَسُن تہٕ تَتھ منٛز آسَن سٲری ڈِسٹِرٛک کۄپوارا زانان۔ بہٕ چھُس پانہٕ ڈِسٹِرٛک کۄپوارسٕے منٛز روزان۔ وۄنۍ کٔر اَسہِ کٲم، اَسہِ دوٚپ وۄنۍ ہاوو تۄہہِ، آز کَرو تھوڑا ولاگ ٹایپ اَکھ ویٖڈیو۔ تہٕ وۄنۍ ہاوو بہٕ تھوڑا تۄہہِ مطلب سیٖنری، ییٚتہِ چھِنہٕ تِژھ سیٖنری چھِنہٕ کینٛہہ، تھوڑا ہاوو تۄہہِ بوٚٹھ۔ یہِ چھُ بوٚڑ پَہَم بوٚٹھ اَکھ، ییٚتھی منٛز ہاوو تۄہہِ تھوڑا۔ ییٚتہِ چھِ لَگان اَمہِ بَٹھِ پٮ۪ٹھ، یہِ چھُ واریاہ تھوٚد بوٚڑ گام اَکھ زٕ لَگان اَتھِ، بٔڑۍ پَہَم گام اَکھ زٕ۔ وۄنۍ ہاوو تۄہہِ یِہوٚے أسۍ، فِلحال کَرو أسۍ ییٚتے پٮ۪ٹھ سٲنۍ شوٗٹِنٛگ گژھان سٹاٹ۔ فِلحال سورُے ولاگ وٕچھنہٕ برٛونٛہہ یُس تہِ سانہِ چَنلہِ پٮ۪ٹھ چھُ آز نوٚو، گۄڈٕنِکہِ لَٹہِ لایِک کٔرۍزیو، شِیَر کٔرۍزیو، سَبسکرایب کٔرۍزیو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو شِیَر۔ یِہوٚے چھِ مےٚ اُمید، تاکہِ بہٕ ہٮ۪کہٕ تۄہہِ أزکہِ پٮ۪ٹھ مِثال بیٚیہِ ویٖڈیو اَپلوڈ کٔرِتھ، کیٛازِکہِ وۄنۍ چھِ اَسہِ واریاہ بٔٹھِس کھَسُن۔ ترٛیش تہِ لٔج۔ تیوٗت دوٗر چھُنہٕ کینٛہہ، مےٚ پنٛنہِ گامہٕ پٮ۪ٹھ چھُ 2-3 کِلوٗ میٖٹر یہِ دوٗر بَس۔ پر ییٚتہِ چھِ زیادٕ آسان بَٹھٮ۪ن کھَسُن۔ وۄنۍ کھسو أسۍ، ییٚتہِ چھِ کۄل اَکھ، وۄنۍ ہاوو أسۍ کۄلہِ پٮ۪ٹھ۔ فِلحال واتو أسۍ کۄلہِ نِش۔ دوستو، فاینٔلی وٲتۍ أسۍ یَتھ کۄلہِ نِش۔ پر مےٚ چھُ ییٚتہِ آسہِ آب یَتھ کۄلہِ منٛز تہٕ ییٚتہِ چھِ کۄل گٔمٕژ خۄشٕک۔ وٲتۍ أسۍ کۄلہِ منٛز، کھٔتۍ أسۍ ہیوٚر۔ تہٕ وۄنۍ چھُ اَسہِ کھسُن یَتھ بالَس۔ کھسو أسۍ ہیوٚر کُن، ہاوو تۄہہِ أسۍ برٛونٛہہ کُن، برٛونٛہہ کُن۔ ویٖڈیوَس منٛز روٗزِو بٔنِتھ مَزٕ سان۔ سِکِپ کٔرۍزیو نہٕ کینٛہہ، سورُے ویٖڈیو وٕچھزیو، واچ ٹِل اینٛڈ کٔرۍزیو۔ وۄنۍ کھسو أسۍ برٛونٛہہ کُن، تۄہہِ ہاوو أسۍ سورُے ولاگ۔ کھسو أسۍ، أکیٛاہ مےٚ سۭتۍ چھِ یار اَکھ میون آمُت، یہِ چھُ کھۄژان یَتھ بُتھ ہاوُن، کومیڈی یَس منٛز چھُ ہاوان یہِ دَپان، مگر بہٕ کَرٕ نہٕ آز ولاگ کینٛہہ۔ گوٚو فِلحال یہِ چھُ آز گۄڈٕنیُک ولاگ، تہٕ صُبحٲے یُتھُے گوٚو، ابیٖز وٲلڈٕ چھِ، تٔمۍ دوٚپ، دوٚپُن، آز بَناو تۄہہِ سۭتۍ بہٕ ویٖڈیو۔ تٔمِس تہِ پیٚیہِ تھوڑا گَرِ کٲم، سُہ ہیٚکہِ نہٕ یِتھ کینٛہہ۔ وۄنۍ دوٚپ اَسہِ، زٕے نفر کِتھ پٲٹھۍ بَناوَن ویٖڈیو؟ اَسہِ گژھِ، دوٚپ، أسۍ کَرو آز ولاگ، تھوڑا ٹایپ ہاوو۔ تیُتھ ولاگ تہِ چھِنہٕ کینٛہہ، تہٕ گۄڈٕنیُک ولاگ گژھِ ہے آسُن زبردست اَصٕل جایہِ۔ پر اَسہِ سوٗنٛچ، وَلہٕ گَرے بَناوو أکِس جایہِ ولاگ۔ ویٖڈیوَس منٛز روٗزِو بٔنِتھ۔ اَسہِ لٔج ترٛیش تہِ واریاہ زیادٕ، یَتھ بٔٹھِس چھُ کھَسُن۔ أکیٛاہ ہور چھُ اَسہِ واتُن اَتھ بٔٹھِس۔ یور کِمَن ڈُنہٕ کُلٮ۪ن ٲسۍ أسۍ یِوان ڈوٗنۍ ژوٗر کَرنہِ یور۔ ویٖڈیوَس منٛز روٗزِو تُہۍ بٔنِتھ، ویٖڈیو چھُ واریاہ زیادٕ مَزٕ یِنہٕ وول۔ آز وٕچھو أسۍ۔ فِلحال چھِ أسۍ کھَسان یَتھ بٔٹھِس، ترٛیش تہِ لٔج واریاہ زیادٕ۔ وۄنۍ آسان کُجہِ پٮ۪ٹھ کُنہِ جایہِ ہوٚکھمٕتۍ ژوٗنٛٹھۍ، تِمَے کھٮ۪مہٕ ہاو۔ پر خٲر، وۄنۍ چھِنہٕ ییٚتہِ تِم تہِ کِہیٖنۍ۔ پر گَرٕ واتنَس تام چلاوو أسۍ کٲم۔ وۄنۍ بوزے مےٚ، ییٚتَس چھُ اَکھ کۄل وَسان، یَتھ چھُنہٕ آبٕے کِہیٖنۍ۔ وَلہٕ، وۄنۍ چھُ اَسہِ بٔٹھسٕے کھَسُن۔ یورٕ چھُ واریاہ سوٚن بوٚٹھ۔ فِلحال ووت نہٕ وۄنۍ اَسہِ تَتھ بٔٹھِس پٮ۪ٹھ کِہیٖنۍ۔ ییٚتہِ گام اَکھ زٕ چھِ لَگان بٔڑۍ پَہَم اَتھِ۔ دوستو، ییٚتَس وٕچھ مےٚ بوٚٹھ اَکھ، تہٕ ییٚتہِ پٮ۪ٹھ دوٗرِ پٮ۪ٹھ پیٚیہِ أکِس کۄلہِ کُن نظر، واریاہ دوٗر پیوٚو وَسُن، کیٛازِکہِ ترٛیش تہِ لٔج واریاہ زیادٕ۔ وۄنۍ اوس نہٕ اَسہِ کھٮ۪نُک سامان تہِ کینٛہہ سۭتی، گَرِ پٮ۪ٹھ لوٚگ اَسہِ یوٚتامَتھ یِہوٚے یہِ اوٚڑ گَنٹہٕ کھنٛڈ پَکان پَکان۔ وۄنۍ اَنہٕ ہا بہٕ بایِک، پر تَتھ اوس نہٕ تیٖلٕے۔ پر وۄنۍ سوٗنٛچ مےٚ، مےٚ وۄنۍ لٔج ترٛیش واریاہ، وۄنۍ وَسہٕ بہٕ یَتھ پٮ۪ٹھ۔ یَتھ چھُ کۄلہِ جایہِ نیران زٕ لاینہٕ، اَکھ چھِ گژھان بیٚکِس گامَس تہٕ بیٛاکھ چھِ وَسان سٲنِس گامَس کُن۔ فِلحال چٮ۪مو أسۍ گۄڈٕ ترٛیش۔ ترٛیش تہِ لٔج واریاہ زیادٕ، ترٛیش لَگہِ ہے نہٕ کینٛہہ، پر بٔٹھٮ۪ن کھٔسۍ کھٔسۍ لٔج ترٛیش۔ یہِ چھِنہٕ وۄنۍ ترٛیش چَلوٕنۍ، ترٛیش چھِ صاف، پر وۄنۍ چھِنہٕ مےٚ سَمٕجھ یِوان کینٛہہ کہِ چٮ۪مو کَپٲرۍ۔ وٕچھِو تُہۍ اَصٕل پٲٹھۍ کِتھ چھِ یہِ۔ فِلحال بہٕ ہاوٕ تۄہہِ اَپور تٔرِتھ کہِ کِتھ پٲٹھۍ چھِ وَسان، مطلب، یَتھ آب اَصٕل پٲٹھۍ ہاومو تۄہہِ بہٕ۔ دوستو، وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ یَتھ آب نیران۔ تہٕ یَتھ چھِ یِم جایہِ ترٛےٚ کۄلہٕ نیران، أکِس چھُ فِلحال کورٕ لوٚگمُت، تِم چھِ بنٛدَے گٔمژٕ، کیٛازِکہِ یِم گامٕکۍ ٲسۍ نہٕ اَسہِ دِوان زانٛہہ آب ترٛاونہٕ۔ بہٕ چھُس نِوان فی ساتہٕ پنٛنہِ گامسٕے کُن آب، اَسہِ ٲسۍ نہٕ دِوان زانٛہہ آب۔ وٕچھِو تُہۍ وۄنۍ یورٕ کِتھ پٲٹھۍ چھِ یَتھ، ییٚمہِ جایہِ چھِ یَتھ تھوڑا بنٛڈ بَنٲیِتھ۔ یہِ RC چھِ یَتھ دِتھ تہٕ RC چھُ زبردست۔ یَتَس چھِ آب وَسان واریاہ فاسٹ۔ آز چھِ بِذٲتی آب تھوڑا کَم وَسان، تَمے موٗجوٗب یورٕ چھِ ہٮ۪کان آبُک شور تہِ چھُ واریاہ۔ تۄہہِ ہٮ۪کہٕ بہٕ ہٲوِتھ اَصٕل پٲٹھۍ۔ وۄنۍ وَسہٕ ہا بہٕ کۄلہِ منٛز پَر، ییٚتہِ چھَنہٕ جاے واے کۄلہِ منٛز وَسنَس کینٛہہ۔ بہٕ ہاوٕ تۄہہِ پَتھر بِہِتھ تھوڑا، اگر مےٚ موقعہٕ آو، وۄنۍ وَسہٕ بہٕ کۄلہِ منٛز۔ آب چھِ واریاہ فاسٹ وَسان۔ اَمہِ برٛونٛہہ گۄڈٕ چٮ۪مو أسۍ پانَس کُنہِ جایہِ صاف جایہِ ترٛیش۔ أسۍ کھسو یور أکیٛاہ ہیوٚر پَہَم کھسو أسۍ۔ گۄڈٕ چٮ۪مو أسۍ ترٛیش، وۄنۍ وَسہٕ ہا بہٕ کۄلہِ منٛز پَرٕ۔ ییٚمہِ جایہِ اوس تھوڑا جاے پیوٚنٛد اَکھ، اَمہِ جایہِ کہِ مےٚ دوٚپ بہٕ چَمہٕ ہا پَرٕ، اَژٕ گژھِ ہے رٕژ۔ وۄنۍ چٮ۪مو گۄڈٕ ترٛیش، تہٕ یِمو نہٕ وِلاگَس منٛز یُن کینٛہہ، اسی لیے چٮ۪مو گۄڈٕ ترٛیش۔ ویٖڈیوَس منٛز روٗزِو بٔنِتھ۔ دوستو، ترٛیش تہِ چیٚیہِ مےٚ، پَرٕ وۄنۍ چھِ اَسہِ یَتھ بٔڑِس، یَتھ بالَس کھَسُن۔ فِلحال چھِ ییٚمہِ جایہِ لۄکٹُے کٔدٕل تہِ بَنومُت ییٚمہِ گامکیو۔ وۄنۍ چھِ اَسہِ ییٚتھی تَرُن۔ وۄنۍ شُکُر بَنومُت چھُکھ توتہِ۔ وۄنۍ سانہِ گامہٕ اگر کانٛہہ پٔٹ لَگایہِ، مِثال، سانہِ فٲیدٕ موٗجوٗب، تَتھ چھُکھ آسان کالَے نیوٗمُت سورُے ؤٹِتھ۔ پَتہٕ چھِ پَتہٕ دِوان شُرٮ۪ن بیٹ بَنٲیِتھ أڑۍ۔ کیٛاہ وٕچھان، توتہِ چھُنہٕ سون گام کینٛہہ۔ شُکُر چھُس۔ اَتھ بٔٹھِس چھِ تھکان کھٔسۍ کھٔسۍ۔ دوستو، فاینٔلی کھٔتۍ أسۍ اَتھ بٔٹھِس۔ پر أمۍ کھٔج وارَے ترٛیش، أمۍ نِش زیادٕ ترٛیش۔ أمۍ ییٚلہِ واریاہ ترٛیش آسہِ لٔجمٕژ، پَتہٕ چٮ۪مو سردی منٛز ترٛیش یا ٹٮ۪ک ٹٮ۪ک کَرو، پَتہٕ چھِ سیٖنَس کَران دَگ۔ سُہ چھُ دَگ کَران وٕنکیٚنَس مےٚ۔ فِلحال وٲتۍ أسۍ، فاینٔلی کھٔتۍ أسۍ بٔٹھِس اَپور۔ وۄنۍ ہاوٕ بہٕ تۄہہِ یِم اَپور تہِ چھِ واریاہ چیٖز یَتھ ہاوُن لایق۔ ویٖڈیوَس منٛز روٗزِو تُہۍ بٔنِتھ۔ اگر نہٕ وٕنہِ تہِ چھُ کٲنٛسہِ سَبسکرایب، آز کٔرِو ضروٗر سَبسکرایب۔ یُس اِنشاء اللہ واتو أسۍ۔ فِلحال چھُ یورٕ گامہٕ اَکھ، وۄنۍ ہاوٕ ہا بہٕ یورٕ زوٗم کٔرِتھ، پر میون فون چھُ کران 10X zoom, تیوٗت چھُنہٕ زوٗم کران۔ گۄڈٕ واتو أسۍ اَصٕل جایہِ، وٕچھو موقعہٕ کَتہِ یی ہاونَس۔ دوستو، وٕچھِو تُہۍ اَصٕل پٲٹھۍ کہِ یہِ گام چھُ یورٕ یَتھ۔ یہِ چھُ تھوڑا ذرا محل، باقی گام چھُ اَتھ اَندَر۔ فِلحال کھسو أسۍ بٔڑِس بالَس پٮ۪ٹھ۔ گۄڈٕ چھُ اَسہِ وٕچھُن یہِ بٔڑِس بالَس پٮ۪ٹھ کیٛاہ کیٛاہ چھُ اَتھِ لَگان۔ وٕچھِو أسۍ اَصٕل پٲٹھۍ۔ فِلحال چھِ ییٚتَس یِم کھٔتمٕتۍ کاٹھ کھوٚتمُت زٔمیٖنَس۔ مےٚ چھُنہٕ پَے کہِ ناو کیٛاہ چھُ یَتھ۔ چھِنہٕ ہٮ۪کان کھٔسِتھ تہِ کینٛہہ۔ ییٚتہِ چھِ بیرٕ ہِش بَنٲومٕژ، تِموے پٮ۪ٹھ چھُ پٮ۪وان کھَسُن۔ یورٕ چھِ ذرا ییٚتِکۍ تیٖر رَچھان۔ تیٖر چھِ واریاہ بہتر کٲم۔ بہٕ چھُس نہٕ دَپان کینٛہہ کہِ تیٖر رَچھُن چھُ غلط۔ یہِ چھُ اَصٕل کٲم۔ فِلحال چھِ اَسہِ بٔٹھِس کھَسُن۔ یَپٲرۍ چھِ بے عزتی کٕمو مٮ۪نٛگَن کٔرمٕتۍ۔ نٔر تہِ تھٔچ مےٚ۔ دوستو، بہٕ کَرٕ ہا نہٕ یَپٲرۍ وِلاگ کینٛہہ، کیونکہِ یَپٲرۍ چھِ بے عزتی اَصٕل جاے، سیٖنری چھِ یورٕ اَصٕل۔ شیٖن کہِ یورٕ یی ہے ییٚمہِ کھۄتہٕ مَزٕ۔ کٔشیٖرِ منٛز پیوٚو نہٕ یُہُس تَمہِ حساب شیٖن کینٛہہ۔ وۄنۍ کھَسو أسۍ بٔٹھِس۔ یہِ چھُ واریاہ بوٚٹھ تھوٚد۔ ییٚلہِ بوٚٹھ ٹاپَس پٮ۪ٹھ واتو أسۍ، بہٕ ہاوٕ تۄہہِ اَصٕل پٲٹھۍ کہِ کِتھ پٲٹھۍ چھِ ییٚتہِ سیٖنری زبردست۔ اگر وۄنۍ ییٚتہِ وَندَس منٛز ترٛاوِ نا کانٛہہ رِسکی، تٔمۍ سٕنٛز أڈجہِ چھِ بۄن تۄلہِ، باقی چھِنہٕ واپَس تُلُن کِہیٖنۍ، خٲلی چھِ تٔمۍ سٕنٛز أڈجہِ تۄلہِ الگ الگ کٔرِتھ تِم تہِ۔ دوستو، وٕچھِو تُہۍ، فاینٔلی وٲتۍ أسۍ بٔٹھِس پٮ۪ٹھ۔ تُہۍ وٕچھِو، کوٚت چھُ بوٚڑ بوٚٹھ۔ ہو، کہِ ہیٚمہِ جایہِ پیوٚو اَسہِ کھَسُن یَتھ۔ ییٚتَس تۄہہِ یہِ ڈوٗرۍ چھِ لَگان اَتھِ، یَتَس چھِ ڈوٗرۍ یِم، اَتھ پٮ۪ٹھ پیوٚو اَسہِ کھَسُن۔ بیٚیہِ چھِ یہِ کہِ نفر اَکھ، یہِ اوس ترٛیش چٮ۪وان، أکیٛاہ لَگایَس تۄہہِ اَتھِ اَصٕل پٲٹھۍ۔ یورٕ چھِ یہِ اَصٕل گام بوٚڑ۔ فِلحال ییٚتَس چھِ بیٚیہِ مکان اَکھ، وۄنۍ ہاوو أسۍ سُے۔ واریاہ پرٛون مکان چھُ، مےٚ چھِنہٕ پَیی کہِ مکان چھا بیٚیہِ چھا کینٛہہ، پر وۄنۍ ہاوو أسۍ سُے۔ دوستو، سورُے مکان ہیٚکُس نہٕ بہٕ ہٲوِتھ کینٛہہ۔ بہٕ واتَس مکانَس نِش، ایٚکچُؤلی تَتہِ چھُ سیرِ ویرِ، تَتھ کَرٕ تۄہہِ ہوا آمُت، سُہ چھُ واریاہ پرٛون مکان بِذٲتی۔ تَتھ یُتھُے بہٕ یَتھ مکانَس نِش ووتُس، تَتھ چھِ سیرے ییٚتِس پَتھر، لٔکٕر ؤکٕر چھِکھ تَتھ نِمٕژ خبر کَر۔ وۄنۍ چھِ یورٕ تہِ یِتھی حالت، وۄنۍ کھسو أسۍ مین سڑکہِ پٮ۪ٹھ۔ یَتھ چھِ یَپٲرۍ چھِ گژھان رٮ۪نَن، رٮ۪نہٕ اگر زانان آسہِ تۄہہِ منٛز کانٛہہ رٮ۪نَن، تہٕ یور چھِ وَسان یَپٲرۍ شاہل پوٗر۔ شاہل پوٗر تہٕ کیٛاہ چھِ ناو اَتھ بیٛاکھ، ریٚشہٕ پوٗر۔ فِلحال واتو أسۍ مین روڈَس پٮ۪ٹھ، وٕچھو کیُتھ مَزٕ یی۔ یَپٲرۍ چھِ لَگان ذرا وَتَر گام اَتھِ۔ چھِ وَنان اَصلی پٲٹھۍ ریٚشہٕ پوٗرِ وۄڈَر، تہٕ یور اوس، مےٚ اوس نہٕ کانٛہہ شوق یور تھوڑا، مےٚ سوٗنٛچ یہِ مکانَس ذٔریعہٕ، پر مکان اوس نہٕ اَتہِ کِہیٖنۍ، یہِ مکانٕے چھُ گۄڈٕ آمُت۔ پر اگر تۄہہِ یِوان آسیو اَتہِ تھوڑا ہوٗ چھِ پَش ییٚتہِ یِوان اَتھ اَتھِ۔ خیر، پَکان چھِ أسۍ۔ ییٚتہِ چھِ کُجہِ کٔژ تام تہِ۔ ییٚتہِ اوس اَکہِ دۄہ ٲر کُل، سُہ چھُکھ ژوٚٹمُت۔ کھٮ۪مہٕ ہا ٲرٕے آز، کِتھ ٲر گٔے گۄڈٕ۔ بہٕ تہِ چھُس ڈوٚلمُت آز۔ واتو أسۍ مین سڑکہِ پٮ۪ٹھ۔ دوستو، تو فاینٔلی کھٔتۍ أسۍ مین روڈَس پٮ۪ٹھ۔ پر ییٚتہِ چھِ مین روڈ، ییٚتہِ چھِ پھُٹمُت، اَتہِ چھِ کھَنجہِ وَژھمٕژ۔ وۄنۍ چھِنہٕ ییٚتہِ بیٚیہِ کینٛہہ خاص ہاوُن لایق۔ کیٛاہ ہاوٕ بہٕ تۄہہِ؟ وۄنۍ نیرو أسۍ آرام سان گَرٕ، کیٛازِکہِ بۄچھِ تہِ لٔج واریاہ زیادٕ۔ وۄنۍ آسہِ اَسہِ کھٮ۪نہٕ خٲطرٕ، وٕچھو وَتہِ ما میلہِ کینٛہہ دُکان۔ وۄنۍ کھٮ۪مو دُکانسٕے پٮ۪ٹھ کینٛہہ۔ أمِس سبسکرایب چھِ کرنَے چینلہِ پٮ۪ٹھ، سُہ کَرِن سبسکرایب ضروٗر، لایک کٔرۍزیو، شیر کٔرۍزیو، سبسکرایب کٔرۍزیو، شیر کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ دوستَن سۭتۍ۔ واچ ٹِل ییٚمۍ برابر اینڈ کوٚر، تٔمِس خٲطرٕ دِلہٕ سۭتۍ شُکریہ۔ بِہِو خۄدایَس حوالہٕ۔